مہربٲنی تہٕ ایمیشن کٔرِو سما اسلام علیکم ورحمۃ اللہ دوستو یُس زن سوپرس منٛز دردناک واقعہ پیش آیو آز کہمِس تانۍ ٲسۍ تٔمِس لگاتار ژھانڈان حالانکہ دوستو کیا سیرت جانٕنۍ ڈیڈ باڈی آیا آب منٛز کھالنہٕ کیا دوستو مِشن گوٚوا اینڈ حالانکہ دوستو تۄہہِ چھُو ادلہٕ بدلہٕ بوٗزمُت دوستو تُہۍ چھِو جُڑِتھ کشمیٖر الٲٹ اپڈیٹ چینلہِ پٮ۪ٹھ مِشن گوٚو نہٕ اینڈ کینٛہہ مگر میانیو کشمیٖر کیو دوستو یہِ نفر کیاہ وٕنکیٚس ونان دپان ییٚمہِ ساتہٕ سیرت جانُک آبس منٛز وۄٹھ لگو کیاہ کانٛہہ نفرا اوس اتس کھڑا سُہ کیازِ چھُنہٕ برونٛہہ کُن یِوان سُہ کیازِ چھُنہٕ ونان مےٚ أمۍ کتھ جایہِ لگو وۄٹھ بہٕ ہسا لگاو ایٚکٕسپیٖرینس بہٕ ہسا وٕچھ مےٚ ہسا گٔے 30 ؤری یِہوے کار کران مگر بہٕ ہسا دِمو تۄہہِ وِدن پروٗف ہٲیِتھ کیاہ ڈیڈ باڈی آسیا أتی نہ آسیا دوستو وٕچھِو تُہۍ ویٖڈیو اتہِ چھِ حٲران گژھان انسان اندازس منٛز چھِ بیان دِوان دوستو وٕچھِو تُہۍ ویٖڈیو چشمو کِنۍ چھِ وٕچھ وسان امہِ پتہٕ کرو أسۍ اتھ متعلق مزیٖد کتھ مےٚ گٔے لگ بگ لگ بگ 30 ؤری یتھ منٛز کٲم کران یہِ جاے روٗز سُہ یتھ جایہِ وٕچھنے روٗد أسۍ چھِ یژھان اتھ جایہِ سٔرٕچ کرُن یوٚتامَتھ مےٚ پَنٕنۍ نفر کینٛہہ 1-2-3 نفر چھِ اسہِ چھِ رِسک تھوڑا اَتَس نِنۍ تمہِ پَتہٕ وٕچھو أسۍ مگر اسہِ چھُ وٕچھُن میون شک چھُ بَس اَتہِ لاسٹَس کیاہ چھُ یِہوے اَلبتہ اتھ منٛز چھُس بہٕ اکھ میسیج اگر یہِ میون ویٖڈیو کانٛہہ تہِ وٕچھ وٕنکیٚنَس اگر کٲنٛسہِ کٕلیر پٲٹھۍ وٕچھمُت چھُ سُہ بۄن گژھان سُہ یِن برونٛہہ کُن تٔمِس چھُ خۄداے سُنٛد قسم سُہ یِن برونٛہہ کُن سُہ ؤنِن کہِ پَتھ گٔیا سُہ اَتی گٔیا بنٛد پَتہٕ سُہ اَتی گٔیا پَتھ گٔیا اگر پَتھ کٲنٛسہِ وٕچھ تیٚلہِ چھِ أسۍ ٹھیٖک بۄن ژھانڈان سٲری بِچٲرۍ تیٚلہِ چھِنہٕ سٲنۍ یِہٕنٛز محنت بیٚکار یہِ واتہِ اَنٛد اِنشاء اللہ وٕنۍ یِم محنت واتہِ اگر نہٕ کٲنٛسہِ وٕچھ کٔلیر پٲٹھۍ بُنۍ کِنۍ گژھان یہِ کِہیٖنۍ ییٚمہِ بٕتھِ بۄن کِہیٖنۍ تیٚلہِ چھِ میون شخص چھُ اَتہِ بِلکُل تُہۍ چھِو پَنٕنۍ ایٚکٕسپیٖرینٕس اورٕ کوٚر اَسہِ کٕلیر سورُے یوٗتاہ اَسہِ ایٚکٕسپیٖرینٕس اوس اورٕ مٔہگیٖرَن سُہ نِبو اَسہِ سورُے تہٕ بیٚیہِ چھِ یِم ریسکیوٗ بوٹ یِمَن چھُنہٕ تیُتھ سامان کینٛہہ ییٚمہِ سۭتۍ یِم کٕلیر وٕچھن فِشرمین چھُ سُہ جانور یہِ ہیٚکہِ کُنہِ تہِ جایہِ وٲتِتھ تُہُنٛد وَنُن چھُ کہِ ییٚمہِ ساتہٕ تٔمۍ یَتَس خۄدکٔشی کٔر اَمہِ پَتہٕ آیہِ نہٕ سُہ اَمہِ ہیوٚر کھٔژ نہٕ سُہ کینٛہہ یہِ چھُس بہٕ باقین ہِنٛدۍ ذٔریعہٕ بوزان اگر مےٚ پانہٕ اَسہِ نہ وٕچھمٕژ رۄب سُنٛد گژھان بہٕ لگاوا تَمے ساتہٕ اندیش سُہ کَتھ جایہِ چھِ بنٛد یا بنٛد گٔیا نہ گٔیا مگر مےٚ چھُنہٕ پانہٕ وٕچھمُت کینٛہہ بہٕ چھُس وَنان اگر کٲنٛسہِ یُس تہِ میٖڈیاہَس منٛز وٕنکیٚس برونٛہہ کُن آو تٔمۍ ووٚن ہے ہُتَس وٕچھ مےٚ وۄتھان ہُتَس وٕچھ مےٚ اَتھٕ تُلان یَتَس وٕچھ مےٚ اَتھ تُلان کٔلیر چھُنہٕ یہِ کَتھ کہِ نَتہٕ اگر کٲنٛسہِ کٔلیر وٕچھ تٔمِس چھُ خۄداے سُنٛد قسم تٔمۍ تھوٚد چھُنہٕ کِہیٖنۍ سُہ ؤنِن مےٚ ہسا وٕچھ بُنۍ کِنۍ فِلحال چھِ ایڈمِنِسٹریشن طرفہٕ ہِدایت آیہِ دِنہٕ تہٕ یَتَس مہ ہسا کٔرِو بیٖڈ جمع کِہیٖنۍ تِکیازِ اگر کانٛہہ حٲدثہٕ گژھِ پَتہٕ ہسا گژھِ بیٚیہِ مُشکِلات تِکیازِ آلریڈی چھُ پریشان واریاہ زیادٕ تہٕ وۄنۍ چھِ سارسٕے عوامَس أسۍ اپیٖل کران تہٕ فِلحال گژھِ یَتَس حظ یہِ بنٛد البتہ SDRF ٹیٖم چھِ تِم کَرَن کَنٹِنیوٗ پَنٕنۍ کٲم حظ تہٕ عام لُکَن چھِ أسۍ وَنان فِلحال کَران اپیٖل کہِ بَس یہِ ہَسا گوٚو یہِ آپریشَن فِلحال کٕلوز چلو دوستو وٕچھ تۄہہِ اِموشنَل ویٖڈیو کِلِپ تۄہہِ آسیو سوشَل میٖڈیا سۭتۍ وٕچھمُت مِشن ہَسا گوٚو اینٛڈ مگر دوستو مِشن گوٚو نہٕ اینٛڈ کینٛہہ البتہ دوستو یِم زَن اَتِکۍ أنٛدۍ پٔکۍ لُکھ ٲسۍ تِم تہِ ٲسۍ ڈیڈ باڈی ژھانٛڈنَس منٛز مَدَد دِوان دوستو تِمَن آیہِ چھُٹی کَرنہٕ اَتہِ آیہِ وۄنۍ تِمہٕ ڈیڈ باڈی ژھانٛڈنہِ دوستو یِم زَن آلریڈی اَکھ ٹیٖم اوس آمُت دوستو وۄنۍ چھِ یِوان تِمنٕے اپیٖل کَرنہٕ کہِ تِمَے ہَسا کھالُن یہِ ڈیڈ باڈی مگر دوستو یَتَس چھُ بیٛاکھ سوال پٲدٕ گژھان دوستو یَتھ دِمو تۄہہِ اَپڈیٹ پوٗرٕ پٲٹھۍ کٔرِتھ کَشمیٖرٕکۍ تِم یوٗٹیوٗبَر دوستو 2 چَنلہٕ ہَسا آیہِ ٹٔرمِنیٹ کَرنہٕ دوستو گۄڈنِچ چَنل کُس آیہِ ٹٔرمِنیٹ کَرنہٕ اَکھ آیہِ ڈرٛاما چَنل ٹٔرمِنیٹ کَرنہٕ اَتھ پَتہٕ کِنۍ کیٛاہ ریٖزَن چھِ دوستو یِمو ہَسا چھِ أمۍ سٕنٛدۍ فوٹو کٔرمٕتۍ اَپلوڈ یِمو ہَسا چھِ أمۍ سٕنٛدۍ ویٖڈیوَن پٮ۪ٹھ ڈرٛاما بَنٲومٕتۍ دوستو اَتھ مُتعلِق کیٛاہ چھِ تِہٕنٛز راے چَنلہِ پٮ۪ٹھ روٗزِو جُڑِتھ کَشمیٖر ایلٲٹ اَپڈیٹ دوستو زانہِ سُے موج یُس اوترٕ تام أمِس اولادَس بَتہٕ ٲس دِوان دَپان ٲس گوٚبرا کھیوٚو بَتہٕ مگر دوستو ژھایہِ آسنَس گژھان ضروٗر یا اوس مےٚ اولاد سُہ اولاد کوٚت گوٚو دوستو اسی لیے ایلٲٹ روٗزِو أمۍ سٕنٛدۍ فوٹو مہ سا کٔرِو اَپلوڈ دِیِو اَسہِ تہِ اِجازت کشمیٖر ایلٲٹ اَپڈیٹ چینل پٮ۪ٹھ روٗزِو جُڑِتھ دِیِو اِجازت اللہ